حضرت لقمان علیہ السلام تہِ چھِس لُکھ پران، رحمت اللہ علیہ تہِ چھِس پران أڑۍ۔ تِہُنٛد سورہ شریف چھُ قرآن پاکس منٛز، چھا تِہنٛدِ ناوُک؟ سورہ لقمان، سورہ۔ مفسرین فرماوان کہِ سُہ ہسا اوس ولی خدا۔ کیٛاہ اوس؟ ولی خدا۔ اور اللہ تعالیٰ ہن فرموو، "ولقد آتینا لقمان الحکمة"۔ مےٚ ٲس تٔمِس دانٲیی کٔرمٕژ عطا۔ کیٛاہ؟ کٔمِس؟ حالانکہ غلام اوس۔ کیٛاہ اوس؟ غلام۔ لُکھ ٲسۍ یِوان تٔمِس نِش بوزنہٕ خٲطرٕ کلام تِہُنٛد۔ آقاہن دوٚپُس اَکہِ دۄہ، دوٚپنَس، "لقمان"، دوٚپنَس، "کیٛاہ حظ؟" دوٚپنَس، "ژھاوٕج مارُن۔" کۄس؟ کٔرٕن ژھاوٕج ذبح۔ دوٚپنَس، "یُس أمِس منٛز اَصٕل تان چھُ، سُہ اَن مےٚ برونٛٹھ کَنہِ، سُہ اَن۔" ٹھیٖک حظ۔ تٔمۍ اوٚن پلیٹَس منٛز دِل تہٕ بیٚیہِ زٮ۪و، دِل تہٕ بیٚیہِ تھٲینَس برونٛٹھ کَنہِ۔ ٹھیٖک چھُ۔ منٛزٕ گوٚو ہفتہٕ کھنٛڈ، 10 دۄہ، دوٚپنَس، "ژھاوٕلۍ مٲرِو بیٚیہِ۔" ژھاوٕج مٲرٕکھ، کٔرٕکھ ذبح۔ دوٚپنَس، "یُس خراب تان أمِس چھُ"، کیٛاہ چھُس؟ خراب۔ "سُہ اَن مےٚ نِش، سُہ اَن۔" أمۍ دہنن أنِس بیٚیہِ یِمَے زٕ چیٖز، زٮ۪و تہٕ دِل، زٮ۪و تہٕ۔ سُہ گوٚو حٲران۔ یہِ چھُ تفسیٖرَس منٛز لیکھِتھ حظ۔ دوٚپنَس، "لقمان، اوترٕ وَنیومَے ساروی کھۄتہٕ بہتریٖن چیٖز اَن تہٕ ژےٚ اوٚنُتھ اورٕ زٮ۪و تہٕ دِل۔" کیٛاہ؟ اَمیُک معنی گوٚو، اَمہِ کھۄتہٕ زیادٕ بہتریٖن چھُنہٕ کٕہٕنۍ چیٖز أمِس ژھاولِس منٛز۔ آز دَپیومَے ساروی کھۄتہٕ خراب تہٕ گٔٹھیا چیٖز اَن۔ اَتہِ تہِ اوٚنتھَم زٮ۪و تہٕ دِل، اَتہِ تہِ اوٚنتھَم۔ اَسہِ سیوٚدُے کَتھ، یِم چھِنہ مُتضاد چیٖز۔ اگر یِم اَصٕل چھِ تہٕ خراب کیٛازِ آسن؟ اگر خراب چھِ تہٕ۔ دوٚپنَس، "میٛانہِ مٲلکہٕ، اَصٕل وجوٗہات چھِ یہِ کہِ یہِ دِل تہٕ یہِ زٮ۪و، کیٛاہ؟ اگر یِم ٹھیٖک روٗدۍ، یِمن برابر چھُنہٕ کٕہٕنۍ، یِمن برابر چھُنہٕ۔ نہ ہیٚکہِ اَتھ دِلس کانٛہہ مُقابل کٔرِتھ، نہ ہیٚکہِ اَتھ زیٚوِ کانٛہہ مُقابل کٔرِتھ۔ اگر یِم خراب گٔے، کیٛاہ؟ اَمہِ کھۄتہٕ بدتریٖن چیٖز چھُے نہٕ کائناتس منٛز کانٛہہ۔" اگر یِم کیٛاہ گٔے؟ دِل گوس خراب، مۄکلیو قٕصے۔ زٮ۪و گٔیَس خراب، مۄکلیو قٕصے۔ تہٕ یہِ اوس حکمت کٔرمٕژ أمِس عطا اللہ تعالیٰ ہن۔ پننِس صاحبزادس اوس نصیحت کران، کیٛاہ؟ "وَإِذْ قَالَ لُقْمَانُ لِابْنِهِ يَا بُنَيَّ لَا تُشْرِكْ بِاللَّهِ إِنَّ الشِّرْكَ لَظُلْمٌ عَظِيمٌ۔" یِم نصیحت آسہٕ ییٖژٕ قۭمتی، یِم چھِ پروردگارن نقل کٔرمٕژ قرآنِ پاکس منٛز، تِمو منٛز کینٛژھا، سارے نہٕ، باقٕے چھِ تفسیٖرن منٛز، کِتابن منٛز۔ فرموس گوٚبرا، ییٚلہِ کُنہِ محفلہِ منٛز گژھکھ، کیٛاہ؟ سلام کٔرۍ زِ، کیٛاہ کٔرۍ زِ؟ اگر تِم مشغوٗل آسن کُنہِ منٛز، تیٚلہِ نہٕ کینٛہہ۔ پتہٕ بِہزِ کوٗنس کُن ژھۄپہٕ کٔرِتھ، ییٚتہِ نہٕ کتھ کرٮکھ، ییٚتہِ نہٕ، ژھۄپہٕ کٔرۍ زِ، کیٛاہ کٔرۍ زِ؟ اگر تتہِ ذِکرِ الٰہی اوس گژھان، کیٛاہ؟ تتہِ اوس رُت کلام یِوان وننہٕ، رُت، تیٚلہِ بِہزِ تٔتھی، تیٚلہِ بِہزِ۔ اگر تتہِ اورُک یورُک ہٮ۪ن ونُن، ژھۄپہٕ کٔرِتھ نیٖرزِ تمہِ مجلس منٛز، یُتھ نہٕ تتہِ بیٚہکھ، یُتھ نہٕ۔ دوٚپنَس، "بابا، کیٛازِ؟" فرموس، ییٚلہِ تَتہِ ذِکرِ الٰہی گژھِ، کیٛاہ؟ تِمن پٮ۪ٹھ گژھِ رحمت نٲزِل، کیٛاہ؟ ژےٚ میلی تَمیُک حصہٕ، ژےٚ میلی تَمیُک۔ اگر تَتہِ اورُک یورُک لوگُکھ وَنُن، خۄدا بچٲیِن، غضبِ الٰہی گژھِ نٲزِل، یُتھ نہٕ تَتھ منٛز مُبتلا گژھکھ، تَتہِ کٔرۍزِ نیرنٕچ کوٗشِش۔ فرموس، میانہِ گوٚبرا، کیٛاہ؟ میانہِ گوٚبرا، جنازن منٛز آس شرکت کران۔ کٕمن منٛز؟ ییٚتہِ بوٗزُتھ جنازٕ چھُ گوٚمُت تہٕ پھٹ واتو تتھ۔ غسل چھُ پھلٲنِس دِوان تہٕ ژھٕن وۄٹھ۔ شرکت کر۔ فرموس، ٲخرت پیٚیی یاد۔ کیٛاہ؟ فرموس، یہِ نہٕ خاندرن ہٕنٛزن محفلن منٛز گژھکھ، خاندرن ہٕنٛزن۔ دوٚپنَس، کیٛاہ حظ یہِ؟ دوٚپنَس، دُنیا وٲلۍ دَپنَے سورُے چھُ یی، سورُے چھُ، ژٕ گژھکھ تٔتھۍ منٛز مُبتلا، ژٕ گژھکھ تٔتھۍ منٛز مُبتلا۔